دوستو، یتھ چھُ ماہِ رمضان یِنہٕ وول، مگر یاد تھٲیزیو، تٕہٕنٛز روزٕ ضایع، تٕہٕنٛز زکوٰۃ ضایع، تٕہٕنٛز نماز ضایع، تٕہٕنٛز عبادت ضایع، اگر اسرائیلی پروڈکٹ استعمال کوٚرُو۔ یاد تھٲیزیو میانیو کٲشرٮ۪و بایو، یہِ پیغام واتنٲیزیو سٲلمن تانٮ۪تھ۔ اگر تۄہہِ اسرائیلی پروڈکٹ استعمال کوٚرُو، تٕہٕنٛز روزٕ ضایع، تٕہٕنٛز زکوٰۃ ضایع، تٕہٕنٛز نماز ضایع، تُہُنٛد ہر کانٛہہ چیٖز، ہر کانٛہہ عبادت ضایع ماہِ رمضانس منٛز، اگر تۄہہِ اسرائیلی پروڈکٹ استعمال کوٚرُو۔ تِکیازِ یہِ ہسا اگر أسۍ اسرائیلی پروڈکٹ استعمال چھِ کران، یہِ چھِ سٲنِس فلسطینی بٲیِس ماران۔ گوٚو، اَمیُک مطلب گوٚو، اگر أسۍ یہِ اسرائیلی پروڈکٹ استعمال کرو، یا یُس پونٛسہٕ، یہِ حظ تَتھ مُنافع چھِ یِوان اسرائیلس، تَتھ چھِ تِم ہتھیار ہٮ۪وان اور تِم چھِ سانٮ۪ن فلسطیٖن کٮ۪ن باین، سانٮ۪ن ماجن، سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن کورٮ۪ن کران تَتہِ شہیٖد۔ یاد تھٲیزیو، اگر تۄہہِ اسرائیلی پروڈکٹ استعمال کوٚروٕ ماہِ رمضانس منٛز اور تَمہِ سۭتۍ کوٚروٕ تۄہہِ افطار یا سُہ چیٖز چوٚوٕ، اللہ تعالیٰ ہس پتھ چھو یِم روزٕ ضایع۔ یہِ ونیو نہٕ تۄہہِ کٕہٕنۍ تہِ مولوی صٲب، تِکیازِ تِمن بِچارٮ۪ن چھِ نہٕ ییٖژ فرصتٕے تہٕ نہ چھُ تِمن یوٗت ٹایمٕے۔ مگر بہٕ چھُسو تۄہہِ ونان، بہٕ چھُسو تۄہہِ ونان، خۄدا گواہ، رسوٗل گواہ، قرآن گواہ، اللہ تعالیٰ ہس پتھ چھو یِم روزٕ ضایع، نماز ضایع، زکوٰۃ ضایع، سورُے کینٛہہ چھُو ضایع، اگر آ بایو میانیو اسرائیلی پروڈکٹ استعمال کٔرِو۔ اسرائیلی پروڈکٹ نہ کٔرۍزیو نہٕ استعمال، ہٮ۪س تہٕ ہوش کٔرۍزیو۔ تَمہِ کھۄتہٕ ہا چھُو کیٛاہ؟ تَمہِ کھۄتہٕ ہا چھُو زہر کھیوٚن، تَمہِ کھۄتہٕ ہا چھُو نجاست کھیوٚن۔ مگر یہِ نا اسرائیلی پروڈکٹ استعمال کٔرِو، کوٗشِش کٔرِو اسرائیلی پروڈکٹ نہ صرف ماہِ رمضانس منٛز بلکہِ کنٹِنیو کٔرِو بایکاٹ اسرائیلی پروڈکٹس۔